السلام علیکم، بہٕ چھَس عفت صادق، ٹیٖچر SSA primary school Dawood colony. آز چھُ اَسہِ ترٛیٚیِم پیرا پَرُن کشتوارُک۔ کشتوار سری منٛز چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان، یَتھ چوگان ناو چھُ۔ پتھ کالہِ ٲسۍ اَتھ مٲدانَس منٛز ہالہٕ گِنٛدنہٕ یِوان۔ کشتوار یُس چھُ، یُس سرے چھِ، یعنی کہِ سرے گٔے لۄکُٹ مۄکُٹ شہر۔ اَتھ چھِ اکھ کھُلہٕ مٲدان تہِ اَتہِ۔ اَتہِ چھُ کھُلہٕ ڈُلہٕ مٲدان، یَتھ مٲدانَس ناو چھُ چوگان۔ ییٚتہِ چھِ ہالہٕ تہِ مٔنٛزۍ مٔنٛزۍ یِوان گِنٛدنہٕ اَتھ مٲدانَس منٛز۔ کشتوارُک آب و ہوا چھُ کٔشیٖرِ ہِنٛدۍ پٲٹھۍ رٮ۪تہٕ کالہِ خۄشگوار، گرم تہٕ وَندٕ کالہِ سخ تۭر۔ دَپان کشتوارُک آب و ہوا یُس چھُ، اَتہِ چھِ کٔشیٖرِ ہِنٛدی پٲٹھۍ یہِ زِ گرمَس منٛز چھُ خۄشگوار گرم تہٕ سردی منٛز چھُ اَتہِ آسان تۭر۔ اچھا، ییٚتہِ تہِ چھِ مٮ۪وٕ تہٕ تِم وۄپدان، تِم مٮ۪وٕ چھِ ییٚتہِ تہِ وۄپدان، یِم کٔشیٖرِ منٛز وۄپدان چھِ۔ دَپان، اَتھ کشتوارَس منٛز ہسا چھِ تِمَے مٮ۪وٕ وۄپدان، یِم کٔشیٖرِ منٛز تہِ چھِ وۄپدان۔ مِثالہِ، ٹنٛگ چھِ، ژوٗنٛٹھ چھِ، ژیرٕ چھِ، گِلاس چھِ، ژٕنَن چھِ، ٲر بیترِ، یِم سٲری چھِ کٔشیٖرِ منٛز تہِ وۄپدان، اَتھ کشتوارَس منٛز تہِ۔ کشتوارٕکۍ لُکھ چھِ کٲشِر بولان، مگر کینٛہہ آواز تہٕ لفظ چھُکھ بیوٚن۔ دَپان کشتوارٕکۍ لُکھ تہِ چھِ کٲشرُے بولان، یِمن ہٕنٛدۍ پٲٹھۍ، کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکن ہٕنٛدۍ پٲٹھۍ، مگر یِمن چھِ کینٛہہ آواز، یُس چھِ آواز تہٕ لفظ، یہِ چھِ تھوڑا الگ پہنتھ۔ اچھا، ییٚتہِ تہِ چھِ کینٛہہ بٔڑۍ شٲعر تہٕ گونہٕ ماتھ ؤتھمٕتۍ۔ رساو جاودانی چھِ، جانباز کشتواری چھِ، کامگار کشتواری چھِ، تہٕ یِمَن ہُنٛد ناو چھُ بوٗزمُتُے۔ تہٕ یِم چھِ ییٚتی روزان ٲسمٕتۍ، یِم چھِ ٲسمٕتۍ ییٚتی روزان۔ آز تہِ چھِ ییٚتہِ واریاہ شٲعر تہٕ دانِشوَر۔ دَپان، آز تہِ چھِ اَتھ کشتوارَس منٛز دانِشوَر تہِ تہٕ شٲعر تہِ۔ آز گوٚو یوٗتُے۔ دوٚیمہِ چِٹھِ منٛز لیکھَے بہٕ بیٚیہِ کینٛہہ کَتھٕ۔ چٲنِس جوابَس پرٛاران، چٲنۍ وٮ۪س نیلوفر۔ یہِ نیلوفر یُس چھُ أمِس فرٛٮ۪نٛڈ آسان، یہِ چھِ أمِس لیکھان، یِہوٚے ٲس أمِس کشتوارُک سورُے ڈِٹیل لیکھان، تہٕ یہِ چھِ أمِس وَنان، دَپان چھِس، وۄنۍ آز گوٚو یوٗتُے، تہٕ وۄنۍ لیکھَے بہٕ بیٚیِس چِٹھِ منٛز، بہٕ پرٛاران چھَسَے، ژٕ دِکھ اَتھ جواب، بیٚیِس چِٹھِ منٛز لیکھَے بہٕ بیٚیہِ کینٛہہ کَتھٕ، چٲنۍ وٮ۪س نیلوفر۔ مےٚ چھِ اُمید زِ تۄہہِ آسہِ یہِ فِکرِ توٚرمُت۔ یِم گوٚو، کوٚر اَسہِ یہِ کَمپٕلیٖٹ یہِ کشتوار لیسَن۔ پگاہ کَرو أسۍ اَمِکۍ کوسچن۔